أمۍ مان ژٕ کرٛٲج نۄشہِ کیٛاہ ٲسۍ سٲری ڈٔلۍمٕتۍ أمِس، تور مےٚ گوٚو فِکرِ۔ أکیٛاہ جود تھوٚومَس بیڈَس تَل لٲگِتھ شانَس تَل، بیٚیہِ چاوناوَس خانٛدار تہِ جود، یُتھ سُہ مے کُن پھیرِ، پنٛنہِ ماجہِ کُن۔ أمِس کیٛاہ ٲس رایا، بہٕ کَرٕ یَتھ گَرَس راج؟ أمِس ما پَے فاتہٕ کَس وَنان؟ مےٚ وَنان فاتہٕ۔ بہٕ چھَس نہٕ مانان وَڑالہِ شَڑالہِ کِہیٖنۍ، ژےٚ بہٕ فِکرِ تارَے۔ وَلَے یی ژٕ اورٕ، ژےٚ کٔری وۄنۍ خانٛدار ڈیلی شَلَکھ، تَلہٕ پٔتۍ شَلَکھ ٲسی کَران، وٕچھ ژٕ وۄنۍ ڈیلی کیٛاہ ٲسی ژےٚ سُہ کَران۔ ژٕ ٲسکھے بیٚیہِ مےٚ ہاوان کیٛاہ تام ڈرٛاما بٲزی کَرٕنۍ۔ خبر کَمہِ فقیٖر گَرٕچ چھَکھ تہٕ آیَکھ یَتھ گَرَس راج کَرنہِ۔ ژےٚ بہٕ فِکرِ تارَے، أکیٛاہ جود چھِ کَران یِتھ کٔنۍ تُرنٛت، یہِ چھِ کَران تُرنٛت کاروٲیی۔ دروازَس کیٛاہ سا لَجہِ بیل، مےٚ باسان نۄش آیہِ واپَس۔ آز گٔیَس نا 10-20 دۄہ اوٗرۍ۔ چلو آیہِ 10-20 دۄہ کٔڑِتھ۔ بہٕ تہِ ٲسٕس یَژھان یی تہِ جود پوٗرٕ کَرِ کٲم۔ مےٚ باسان میون خانٛدار تہِ جُڑیو مے سۭتۍ تہِ تہٕ میون نیٚچوٗ تہِ۔ أمِس سۭتۍ چھُنہٕ وۄنۍ کٕہٕنۍ، أمِس سۭتۍ تارٕ بہٕ وۄنۍ فِکرِ۔ السلام علیکم ممی جی۔ ممی جی، تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ وعلیکم السلام۔ کیٛاہ سا گوٚبُر میون، آوکھا اورٕ اَصٕل پٲٹھۍ؟ گَرِ ٲسیا سٲری ٹھیٖک؟ اہن حظ، بہٕ حظ آیَس اَصٕل پٲٹھۍ۔ تَتہِ حظ ٲسۍ سٲری ٹھیٖک۔ تُہۍ ٲسوٕ حظ ٹھیٖک ییٚتہِ سٲری؟ پاپا جی چھِ حظ ٹھیٖک؟ اہنُو گوٚبرا، سٲری ہا ٲسۍ ٹھیٖک۔ چلو بدلاو ژٕ پَلو وَلو تہٕ پَتہٕ چَکھ چاے، مےٚ چھِ مےٚ چاے تھٲومٕژ بَنٲیِتھ۔ ٹھیٖک حظ چھُ ممی جی، بہٕ حظ یِمہٕ کِچنَسٕے منٛز۔ السلام علیکم پاپا جی۔ پاپا جی ٹھیٖک ٲسِو حظ؟ اَصٕل پٲٹھۍ ٲسِو حظ؟ وعلیکم السلام۔ مےٚ چھُنہٕ گۄڈٕ باسان بہٕ کیٛاہ دِمَے ژےٚ سلامہِ جواب۔ ژٕ چھِ آز پَکان یِہوٚے 10ہہِ 20ہہِ دۄہہِ کیٛاہ تام۔ مےٚ چھُنہٕ کانٛہہ حِسابٕے ژےٚ سۭتۍ گۄڈٕ کَتھ کَرنَس۔ کیٛاہ وَنَے بہٕ ژےٚ وۄنۍ؟ پاپا، مےٚ کیٛاہ غلطی کٔر حظ کانٛہہ؟ اگر حظ مےٚ غلطی گٔے کانٛہہ، تیٚلہِ دِیِو حظ معٲفی۔ تۄہے حظ اوسوٕ اِجازت دیُتمُت، اَدٕ کیٛاہ بِہِو 10-20 دۄہ۔ تَمیُک مطلبا کیٛاہ گوٚو؟ پَتہٕ کیٛاہ توٗرۍ بیٚہکھا؟ گَرٕ اوس نا یادا وادا کینٛہہ، ییٚتہِ ٲس نا کانٛہہ کٲم ژےٚ کَرٕنۍ؟ چلو پاپا، غلطی حظ گٔے۔ اوہو، ہیما مالنی ہسا چھِ آمٕژ۔ کیٛاہ دٔلیٖلا، ژٕ کیٛاہ پَکان آز واریاہ کٲلۍ کیٛاہ تام؟ اِجازت اوس نا تۄہے دیُتمُت، 10-20 دۄہ بِہزِ۔ اچھا، 10-20 دۄہ۔ وۄنۍ کٔرۍزِ کٲم، وۄنۍ بِہزِ بیٚیہِ 1-2 رٮ۪تَن، پَتہٕ یِکھ سیوٚدُے عیٖذ پٮ۪ٹھَے۔ ژےٚ کُس ٹٮ۪نشَنا ٲسٕے وۄنۍ؟ گوٚمُت چھُے خبر کیٛاہ، دربٕدر چھےٚ گٔمٕژ۔ تُہۍ ٲسِو نہٕ مےٚ سۭتۍ زٕہٕنۍ یِتھ کٔنۍ کَتھ کَران، تۄہہِ کیٛاہ دٔلیٖل، خٲرٕے چھا؟ مےٚ کیٛاہ گژھِ آسُن، بہٕ چھُس ٹھیٖک۔ نیر دِ چایہِ کَپا اَکھ جلدی، نَتہٕ پٮ۪نَے وۄنۍ چوب ییٚتہِ۔ کر چاے جلدی وٕشنیر۔ ٹھیٖک حظ چھُ، أکیٛاہ بہٕ حظ بَناو تۄہہِ خٲطرٕ چاے۔ اوہ، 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 جٲدۍ کیٛاہ سا چھُ لوگمُت اثر کرُن۔ اورٕ یِونٕے پیٚیہِ أمِس روب، ہیہَر بَبَس نِش تہِ تہٕ پنٛنِس خانٛدارَس نِش تہِ۔ ہتو پیٖر صٲبا لٔج ژےٚ بَلاے، چون جود آے زبردست، ژٕ ہا چھُکھ خطرناک پیٖر۔ أمِس ہے تارو وۄنۍ أسۍ فِکرِ، أمِس گِنٛدو وۄنۍ فُٹ بالہِ ہِنٛدۍ پٲٹھۍ أسۍ أمِس نۄشہِ۔ یہِ ٲس زیادٕ کران یہِ ڈرامہ کیٛاہ تام، نخرٕ ٲس ہاوان۔ ژےٚ بہٕ فِکرِ تارَے، وۄنۍ ہاوَے بہٕ ژےٚ فاتحہ کِس بلا کا نام ہے۔